موج يا ربعي أحوال ما بيدا ما كن رحم كن أفو كن رسوى ما كن رحم كن أفو كن رسوى ما كن أمي ونس بير بناس إلهي رحمتك دریائے عام جمہوک مو فرشتہ کے بوزن مخاطب تمو کور یل امام سب خود خطبہ ہڑ پہ امام سبن کر السلام علیکم ورحمۃ اللہ وبرکاتہ تمو کور ڈیری بعد تم خطبہ بوزنس اندر اور اللہ تعالی سن رحمت چھ یت مجلس گیراو کرت اوے چھس کرن زار بار دپن چھس الہی رحمتا دریائے آمان عزائق قطرے ہے مارا تمام آس سشک دریاؤ تھا سشک سمندر تھا بن رحمت کیا کمی گچھے آز کرے خیات جموز بن رحمت نزول بن مدفر تک نزول کامیابی ہن کردار آتا کامرینی ہن کردار آتا آز کرے بیمار شفائی کامل آتا شفائی آجل آتا آمین یا رب العالمین ان اکرمکم عند اللہ اتقاکم کامیاب چھس کامران چھس یمس دنیا اس اندر تو تقوی گزار کردار پیش کر علم تقوی گزار کردار کر پیش انسانی زندگی منش مسائل مشکلات ہم غم رزقک معاملہ روزی روٹی ہند معاملہ پریشانی گیراو کر مگر پوس بشارت دیون اکسی سورس من پروردگار جس میں نشی متقی بنت پرہیزگار بنت پانس نعمت کرس عطا از گزیت جماعت اس مہربان اسودن نشو کانس وزلس کرہنس پہ فضیلت ولا لاسود علی احمر نشو کانس کرہنس وزلس پہ فضیلت الا بالتقوا فضیلت خاطر چھو اقوی معیار یس یوتا متقی آسے پرہیزگار آسے در دربار حضرت اللہ مزید وضاحت کر تت شرعی تو تاریخی سفر دوران یت حجت الوداع شوانن کسوا ناو چونٹنی پیٹھ سوار محمد الرسول اللہ صلی اللہ علیہ وسلم اچ سواری پیٹھ سوار اسد کر کعبۃ اللہ استواب جناب محمد الرسول اللہ صلی اللہ علیہ وسلم دست مبارکس مزوس اسائی مبارک لور یت ونن کشر پوٹ امی ستیس حجر اسود است دیون زیر رکن یمانی است دیون زیر محمد الرسول اللہ صلی اللہ علیہ وسلم ات کسوا ناو چو اونٹنی پیٹ سوار سب دیت دیت خدبہ جناب نبی برحق صلی اللہ علیہ وسلم ہن یا ایوہ الناس اے لوکو ان اللہ قد اذهب عنکم عیبت الجاہلیہ اے لوکو یم تی رسم و رواج جاہلیت تم سری مٹے آز ذات پاک حضرت اللہ یم جاہلیت کی رسومات اس بدعات اس خرافات اس تم سری آئی روندن آز تم سری آئی اختتام کرن آز وتعاظم آب آبائها یست اکس اقسندس آبا و اجداد ہندس طور و طریقس پٹ اس فخریا پیش کرن ناز پیش کرن پراؤڈ پیش کرن میون مول اس میون بڑ بب اس میون خاندان اس یہ سوری فخریہ کر از اسلامن ختم اسلامن دو زوشن میار قبیل چھن میار برادری چھن میار میار کیا شو فنس و رجلان لخائی دون کردارت مز از کی بات تقسیم کر ذکردار گوڑنک کردار رجلن برن تقیون قریمن علاللہ اکردار رجل بر تقی کریم علی اللہ گڈن کردار
یم نیکو کار یم پرہیزگار یمے گئی باوقار تو با عزت در دربار حضرت اللہ کچھ باوقار برن تقی اس نیکو کار اس متقی تو پرہیزگار یہ گو اخ کردار عربک شا اجمک شا کرہن چھا وزن چھا سفید چھا یا کن گام یا قصبک چھا مگر اگر چھ برن تقی کریم اللہ اگر نیکی چھس تقوا چھس یہ چھ عزت وول در دربار حضرت اللہ گو اخ کردار بیاکھ وفاجر شقی حین اللہ بیا گو بدکار بیا گو فاسق فجور بیا گو گناہ کرن وول معصیت کرن وول کفر کرن وول نافرمانی کرن وول اللہ تعالی سندین منع کرد چیزن نزدیک گچھن وول رب فرماون یس نافرمان یس بدکار یس معصیت کرن وول نافرمانی کرن وول بڑت لکٹ گناہ کرن وول حین اللہ یہ ساروی خود ذلیل تو خار در دربار حضرت اللہ جل جلالہ جل شانہ والناس بنو آدم لوگ چھو ساری اولاد آدم لوگ چھو ساری تو ساری چھو آدم سبن اولاد وخلق اللہ آدم من تراب آدم سب چھو پاد کرنا آمد میت سے تہنز اصل چھ میت تھوت تو بڑ نہ کہیں تھوت تو بڑ کس رجلن برن تقیین خریم عند اللہ تھوت تو بڑ کس ان اکرمکم عند اللہ اتقاکم ربس نشو باوقار ربس نشو شرف وول ربس نشو آنریبل ربس نشو ریسپیکٹیبل رب العالمین نشو عزت دار یس یوتا متقی در دربار حضرت اللہ یہ تعلیم دن باوجود فرموخ مسلم کے حوال 934 حدیث نمبر ابو مالک الاشعری رضی اللہ تعالی عنہ راوی فرمان انسانن چلن یہ بوزن پتیم چیز کم چیز بوز فرموخ اربعم من ام اربعم فی امتی من امر الجاہلیہ زور خصلت روزن مینس امتس من جہالت چ موجود زور خصلت روزن مینس امتس من جاہلیت چ موجود لا یترکوہن او لا یترکونہن گبر تھزو یاد فرماون یم زور بد خصلت ترائن مین امت یمن چورن خصلتن من لبہوک تہ بستین من زور چور دہ دہ وہ ترہ ترہ پنچہ پنچہ ہاتھ ہاتھ زز ہاتھ گڈن الفخر فی الاحصاب گڈن بد خصلت الفخر فی الاحصاب اخا آسی امس پنس حسبس پہ آسی فخر آس بس نا فلان گھر بس نا فلان خاندان بس نا فلان قبیل الفخر فی الاحصاب گڈنی جہالت روز مینس امتس ام آسن حسبس پہ کر فخر نمبر والتعن فی الانصاب اکس اخ سندس نسبس آسن تان زنی کر قسم چکوان یہ گو فلان گھر بزانک نا یم چھ ہوت یم چھ یت یم آسن تان زنی کرم اکس اک کم سن چک مے ون یہ گو فلان یہ گو فستان یہ گو فستان امس چھ بیک گراؤنڈ چھ لکت گھر یہ لکت گام چھ لکت قصب یہ لکت خاندان یہ لکت قبیل ات پہ آسن تان زنی کرم پام دون کشر پہ کیا دون پام پان گئی زبد خصلت تریم ول استسقاء بالنجوم لوکن چلن زی یم آسن آسمانس کن نظر ترویت تارک وچن دپن آسن آز پہ بارش یمو آسن کرمت تاپ یمو آسن کرمت رود حوال تارک یم آسن دپن تارکو سچ آز وچی میں یپر خسن تار یپر خسن تار آز ہسا چھ موسم خوشگوار آز ہسا پی رود یمن آس تارکن پہ ایمان نمبر ام پتہ ژورم ونیاہ
یہ خصلت تہ چل مینس امتس یل کم مران آس مین امت آس گریبانس چاک دیون مین امت آس بتس لائن پنس کلس لائن پلو چٹن یم آسن بہ بہ کیک دیون مان ڈکھو مان خانہ مالو مان فلانو مان فستانو یم آسن نوہ خانی کرن کیا آسن کرن اگر چشمو ہوش یہ کن سندس مرنس پہ پانے سگے رحمت سگے پلو چٹ بتس ٹاس دوں مس کھنزن پن پان کر انتہائی بے صبر پیش اچھ ون نوا خانی فرموک یہ تو روز مینس امتس اندر مگر بوزو وقال الناحیہ یمین نوا خانی آس کرم اذا لم تتب قبل موتها ہرگن یچ ماجی یتھس مہنیس دشوی لفظ کر اکثر مستوراتن مز یہ خصلت مگر اگر نہ نوا خانی کرن وول مرن برون گو توب کر اگر نہ یت کردار ہاون وول گو مرن برون توب کر تقام یوم القیامت وعلیہا سربال من قطران ودرع من جرب جسمس پہ لاگس تارکولک لباس قیامت دو تارکولک لباس لاگس جسمس پہ قیامت دو پروردگار ام سندس سرسی جسمس دل کھٹوڑ پروردگار کشمی چلس قیامتس مز سوئی لباس لاگے جسم ذات پاک حضرت اللہ اوے کرو زار پرد پوس یارو احوال ما پیدا مکن از دیز سمجھ نک توفیق از دیز عمل کرنک اوے چھوز ونن ات کرنی مناجات ونن وال یارو احوال ما پیدا مکن اتنے میں یہ من بد خصلتن منز تھایا اتنے میں ات کمزور کردار اس منز تھایا اتنے پاس قیام دس منز تار کولک لباس لگن وہ اللہ دی نجات فرمو یا رب احوال ما پیدا مکن رحم کن فوکن رسوا مکن رحم کن افوکن رسوا مکن امی ونس بیت ابنس الہی رحمت دریائی آم جمہوک موپ پھرشت کے بوزن مخدب جمہوک کور یلی امام سب خود خود بہر پہ امام سب انکر السلام علیکم ورحمت اللہ وبرکاتہ تمو کر ڈیری بد تم خود بوزنس اندر اور اللہ تعالی سن رحمت چیت مجلس گیر آو کرت اوہ چھوز کرن زار بار دپن چھوز الہی رحمت دریائی آمان عزائق قطرے مارا تمام آس سشک دریا اٹھا سشک سمندر تھا بن رحمت کیا کمی گچھے آز کرے خیات جموز بن رحمت نزول بن مغفر تک نزول کام یہ بھی ہن کردار آتا کام رینی ہن کردار آتا آز کرے بیمار سکھ شفای کامل آتا شفای آجل آتا آمین یا رب العالمین ان اکرمکم عند اللہ اتقاکم کامیاب چھوس کامران چھوس یمس دنیا اندر تو تقوا گزار کردار پیش کر علم تقوا گزار کردار کر پیش انسانی زندگی منش مسائل مشکلات ہم غم رزقک معاملہ روزی روٹی ہند معاملہ پریشانی گیراو کرن مگر پوس بشارت دیون اکسی سورس منز پروردگار یس مے نشی متقی بنت پرہیزگار بنت پانس نعمت کرس عطا از گزیت جماعتس مہربان یم ساری نعمت کرزیت جماعتس عطا سمنس اہل و عیالس عطا بوزن والن تو وچھن والن عطا آمین یا رب العالمین سورش سورت الطلاق
یتھ منز طلاقک مسائل تہ چھ کن سات کرو ات پٹ کتھ یم پانچ بشارت ات من چھ آمز سورہ طلاق اسمس امن پت کن کس مقصد تہ حکمت چکار فرما البت عمومی طور یس بشارت چھ سبو سراواز فرموخ یس متقی بنیت ومن یتق اللہ پریشانی من چھو نا غمو تہمو چھن ژٹ مت انتہائی مصیبت چھنا مسائلن ہند ابار چھنا رب فرمان ولبون ومن یتق اللہ یجعل له مخرجا یس تہ مز اللہ تعالیٰ ہس آوت اس تہ مز متقی گڈنچ بشارت یجعل له مخرجا یمو عربی پورمت تم طور فکر تین لکھت مخرج نکلنے کی جگہ رب فرمان ثوچ میں بسی بات کر مصیبتوں مز کرنچ کام اللہ بزرگ برترن مٹ مسائلوں مز آزادی دن ربن مٹ ہمو تو غمو نش نجات دن مٹ ہوتمت پروردگار مگر ٹھے اخ کردار ومن یتق اللہ کوڑ ہند مسلہ اولاد سند مسلہ بیمارداری ہند مسلہ قرضداری ہند مسلہ لاچاری ہند مسلہ بے روزگاری ہند مسلہ روزی روٹی ہند مسلہ ومن یتق اللہ یجعل له مخرجا اس ربس خوتون مصیبتوں من کڑس نیرنچ وت عطا ذات پاک حضرت اللہ گئی اخ بشار ویرزقہ من حیث لا یحتسب پڑھت لکھت چک بے روزگار اہن حظ تجارتس اندر چھ کمزوری اہن حظ ژونٹھن اندر گئی کمزوری اہن حظ دانس اندر گئی کمزوری اہن حظ ویرزقہ من حیث لا یحتسب تکوا گزار کردار ہتھی میان دربار تپر کر یاری یپر نو سوچ کن دیا ویسیت تپر سوز ریزک یپر نو وہمو غمان دیا ویسی تیمو وطو دیمائی سون یمو وطو سوچ کن دیا ویسیت تپر کر برکت یپر نو سوچ مت دیا ویسیت ویرزقہ من حیث لا یحتسب ریزک دیم متقی انسانس تپر یپر نو تم سون ذہن آسی گمت یاری کری تمو وتو پروردگار یمو وتو چون ذہن آس نو ووتمت کرکھنا از یت جماعتس تہ یہ بشار کرکھنا از بے روزگارن حلال روزی عطا عیال بارن کرکھ پنن یاری تاجر پیشن کرکھ پنن یاری نری مزورن پنن یاری زمیندارن پنن یاری آمین یا رب العالمین گئی ز بشار تریم ومن یتق اللہ یجعل له من امره یسرا اللہ اکبر ومن یتق اللہ یجعل له من امره یسرا ونخرب شود اپن یس متقی تو پرہیزگار بنی پریت کام کر سہل تو آسان پروردگار یس دکان کھولک یس تجارت کرک یپر پکک تپر کر چانے خطر وقت سہل تو آسان پروردگار نہ اویزان تھون دکانس تم چیز نہ مچھن گنڈن کی چیز نہ پیر سب گھر ان نہ مولوی سب گھر ان بلکہ صرف کرن ومن یتق اللہ یجعل له من امره یسرا نہ شد دن نہ شد دن نہ پن پان کرن حوال صرف کھوچن در دربار حضرت اللہ کام کری سال تاسان پروردگار مولوی ستر کار کریم پوری گومن مولوی ست سوریم کار چھس کرن ون کر دعا ون کر اگر تجارت چک یچن میں گز برکت کرن پروردگار اگر یچن چک مین کام گز سال تاسان کرن پروردگار فرماون چی تیل بنج متقی در دربار حضرت اللہ
یُتُے یوت نہٕ کیٚنٛہہ. وَمَن یَتَّقِ اللّٰهَ یُکَفِّرْ عَنْهُ سَیِّئَاتِهِ. عرشِ والی مےٚ چھُ یہِ غلط گوٚمُت, عرشِ والی مےٚ چھُ یہِ گۄناہ گٔمٕتۍ, عرشِ والی بہٕ چھُس یہِ عیبدار, عرشِ والی بہٕ چھُس یہِ ژتجیٚن ؤرۍین روٗدمُت معصیتس تہٕ نافرمٲنی اندر. رۄب دپن اگر آز تہِ یِکھ پزیور بٔنِتھ میانہِ دربار, مُتقی تہٕ پرہیزگار بٔنِتھ, یہِ وُنیُک تام غلط چھُ گوٚمُت تہِ سورُے مِٹاو چانہِ نامے اعمال اندر. اگر آز تہِ کرکھ وعدٕ, ترٕٛہن ؤرین چھا غلط گوٚمُت, ژتجیٚن ؤرین چھا غلط گوٚمُت, وُہن ؤرین چھا غلط گوٚمُت. وَمَن یَتَّقِ اللّٰهَ یُکَفِّرْ عَنْهُ سَیِّئَاتِهِ. نا اُمید مہٕ کَرُکھ میٲنۍ بنٛدٕ یا رسول اللہ صلی اللہ علیہ وسلم. رۄب چھُے فرماوان کر وعدٕ, بہٕ بَنہٕ مُتَّقی تہٕ پرہیزگار, ژتجیٚن ؤرین ہِنٛدۍ یِم تمام سیاحت مِٹایہِ چانہِ نامے اعمال منٛز. پروردگار گٔے ژور, پٲنٛژِم تہِ بوز. وَیُعْظِمْ لَهُ اَجْرًا. اللہ اکبر. وَیُعْظِمْ لَهُ اَجْرًا. رۄب فرماوان اَمہِ علاوٕ دِمَے سُہ اجر یُس سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ آسہِ, تہِ کَرَے عطا یہِ نہٕ سوٗنٛچمُتُے آسٮ۪تھ میٛانہِ بندا. مگر شرط چھُے مُتقی بٔنۍ زِ در دربارِ حضرتِ اللہ. اَوَے ژٔج مولوی صٲبَس کرٛٮ۪کھ نیٖرِتھ, مولوی انور دوٚپُن نصیٖحت بوز تھاو کَن سُہ اللہ یاد کَرتَن. تقوا گوٚو یِہوٚے, یوٚتھَس گژھٮ۪کھ دٔپۍ زِ مےٚ چھُ پنٛنہِ علمہِ سۭتۍ گیراو کٔرِتھ, نظر تھٲیِتھ ذاتہِ باقٕے حضرتِ اللہ. وُنہِ نصیٖحت بوز تھاو کَن سُہ اللہ یاد کَرتَن, صفت تٔمۍ سٕنٛدۍ زبر وَن سُہ اللہ یاد کَرتَن. وٕچھ بہٕ کیٛاہ وَنہٕ, دِلَس پٮ۪ٹھ نامہِ اللہ ژےٚ ییٚلہِ ترٛاوی پنٛگا. کیٛازِ تِمو کوٚر اِشارٕ, اِشارٕ کوٚر محمد رسول اللہ زیوٗٹھ حدیث مُبارک. البتہٕ وَنہٕ بہٕ اَکھ حِصہٕ اَمیُک, ییٚلہِ عرض آو کَرنہٕ تقوا, دوٚپُکھ اَتقوا ہا ہُنا, اَتقوا ہا ہُنا, اَتقوا ہا ہُنا. فرمُکھ تقوہٕچ جاے چھُو دِل, تقوہٕچ جاے چھُو دِل, تقوہٕچ جاے چھُو دِل. ییٚمِس سٔنِتھ گوٚو ییٚتھس آ مےٚ چھُ وٕچھن وول, مےٚ چھُ گیراو کٔرِتھ پنٛنہِ قۄدرت سۭتۍ ذاتہِ پاکہِ حضرتِ اللہ. چھِ کٲشِر پٲٹھۍ سَمجاوان, وۄنۍ چھُے دِلَس پٮ۪ٹھ نامہِ اللہ ژےٚ ییٚلہِ ترٛاوی پَنُن کانٛہہ آ, گژھِ آیٖن روشَن سُہ اللہ یاد کَرتَن, گژھِ آیٖن روشَن سُہ اللہ یاد کَرتَن. وۄنۍ زَن مانٮ۪کھ نہٕ, وۄنۍ زَن گژھکھ بے ڈر بے خوف. وٕچھ کٲشِر پٲٹھۍ کیٛاہ سَمجھاوُن, دَپَن مَزارَن کُن نظر کَر, چھِ شرٛبمٕتۍ کۄم سنوبر. تِم ٲسۍ چانہِ کھۄتہٕ طاقتور, تِمَن ٲسۍ چانہِ کھۄتہٕ گَمَن تہٕ تکبر, تِمَن ٲسۍ چانہِ کھۄتہٕ باڈی بِلڈَر, تِمَن ٲسۍ چانہِ کھۄتہٕ مَسٕل پاوَر, تِمَن ٲسۍ چانہِ کھۄتہٕ اِکونامی, تِمَن ٲسۍ چانہِ کھۄتہٕ معیشت, تِمَن ٲسۍ چانہِ کھۄتہٕ باغات. ٲسیا تِم ٲسۍ چانہِ کھۄتہٕ زیادٕ کٲم کَرَن وٲلۍ. مگر مَزارَن کُن نظر کَر, چھِ شرٛپمٕتۍ کۄم سنوبر. ہسا سَر کشمسا بَن سُہ اللہ یاد کَرتَن, ہسا سَر کشمسا بَن سُہ اللہ یاد کَرتَن. پیغام کیٛاہ چھُ مولوی صٲب کہِ وَنان, دَپان کُنُے ہو چھُم پَنُن یار, دوٚیِم وَن نہ سزا نہ آر. کُنُے ہو چھُم پَنُن یار, دوٚیِم وَن نہ سزا نہ آر. ژٕ کُنہِ سٕے دار کَرتَن سُہ اللہ یاد کَرتَن, ژٕ کُنہِ سٕے دار کَرتَن سُہ اللہ یاد کَرتَن.
رزق تہِ دیُت ربن، مغفرت تہِ کوٚر ربن اور اجر تہِ دیُت ربن، ہم تہٕ کم تہٕ ژٔلرٲے ربن. امید چھِ آز کر یِم سارے بشارت عطا، یِم سارے خوش خبری عطا. امین یا رب العالمین. پتہٕ کھولو سورہ انفال آیت نمبر 30. رب فرمان یا ایھا الذین آمنوا، اے تِمو یِمو ایمان چھُ اوٚنمُت، یِمن ربس پٮ۪ٹھ ایمان، رسولن پٮ۪ٹھ ایمان، فرشتن پٮ۪ٹھ ایمان، آسمٲنی کِتابن پٮ۪ٹھ ایمان، ملائکت المقربینن پٮ۪ٹھ ایمان، یِمن آخرت کِس دۄہس پٮ۪ٹھ ایمان، یِمن تقدیٖر کِس خیر و شرس پٮ۪ٹھ ایمان، تۄہے چھُسو ونان رب، ونان پنٕنٮ۪ن چھُس ونان، اِن تتقوا اللہ، أمۍ پٮ۪ٹھ ایمان تھاون والیو، اگر تُہۍ پزے کھوٗژِو رب العالمیٖنس، اگر تُہۍ پزے بنیو مُتقی تہٕ پرہیزگار، وٕچھ کٕم کٕم نعمژٕ کرہو عطا. یجعل لکم فرقانا، سورُے دُنیا پریشان، ہتہٕ حظ مےٚ گژھ ہدایت تہٕ چھُ وتھ، اہدِن الصراط المستقیم. نفل ٲسۍتن، سنت ٲسۍتن، فرض ٲسۍتن، تھوڑا کٔرزیو غور اتھس، ژٕ چھُکھ انفرٲدی طور منگان، مگر اتہِ چھُ سیگٕے جمع، اہدِنا، اسہِ ہٲیزِ اسہِ، اتہِ چھُ جمع، الصراط وتھ، المستقیم سیٚز وتھ. رب دپان چشمن دِمے بینٲیی، رب دپان دِلس دِمے نوٗر، رب دپان تمیٖز کرنٕچ دِمے صلٲحیت، یتھ پُر فِتن دورس منٛز تہِ تھاوت حقس پٮ۪ٹھ، مگر شرط چھُ اِن تتقوا اللہ. ییٚلہِ ژٕ رۄبس کھوژوُن آسٮ۪کھ، کیٛاہ کَرن یِم میٖڈیا گُمراہ، مِرزا جہلمی ٲسۍتن یا بیٚیہِ کانٛہہ حدیٖثُک مُنکِر ٲسۍتن، یُس میٖڈیا وار وٕنکیٚنس، ژےٚ ہیٚکی نہٕ میٖڈیاہُک وار گُمراہ کٔرِتھ، ژےٚ اَنی ہِدایتُک گاش برونٛہہ کُن ذاتہِ پاکہِ حضرت اللہ جل جلالہ جل شانہ. سۄے کتھ مانہِ چون دِماغ تہٕ چون دِل، بولنے والے بہت ہوں گے، کہنے والے بہت ہوں گے، علماء کے نام پہ بہت آپ کو ملیں گے، علم کے نام پہ آپ کو بہت کچھ سننے کو دیکھنے کو ملے گا، لیکن اصل کمس گژھِ حٲصل، ونن وٲلۍ آسن واریاہ. یجعل لکم فرقانا، کہوٹ دِمے، کیٛاہ گژھکھ نہٕ گُمراہ یتھ گُمرٲہی ہِنٛدِس دورس اندر، ییٚتہِ واریاہ گٔے گُمراہ، یِمن مال ٲسۍ مُوحِد، یِمن خاندان اوس توحیٖدس لول بَرن وول، ییٚلہِ تِہنٛدٮ۪ن بچن کُن نظر چھِ ترٛاوان، انسان چھُ انتہٲیی زیادٕ شرمسار گژھان، رۄب دپان ژٕ تھاوتھ ہدایتس پٮ۪ٹھ قایم و دایم، ژےٚ دِمے ہدایتٕچ وتھ، ہدایتٕچ کتھ، ہدایتٕچ نس، کۭتیاہ الفاظ، اکھ دِمے ہدایتُک نوٗر، ہدایتٕچ وتہٕ پٮ۪ٹھ تھاوتھ قایم و دایم، مرنس تام روزکھ پٔزۍ پٲٹھۍ صراط مستقیٖمس پٮ۪ٹھ قایم، مگر شرط اِن تتقوا اللہ یجعل لکم فرقانا، کہوٹ دِمے، کیٛاہ ہیٚکی نہٕ گُمراہ کرن وٲلۍ ژےٚ گُمراہ، ویکفرانکم سیاتکم، یہِ غلط چھُے گوٚمُت وُنیُک تام، تتھ سٲرسٕے کری معاف ذاتہِ پاکہِ حضرت اللہ، ویکفر لکم، مغفرتہٕ سۭتۍ نوازی، پنُن مغفرت کری عطا ذاتہِ پاکہِ حضرت اللہ، واللہ ذو الفضل العظیم، تھوڑا کٔرِو غور، واللہ ذو الفضل العظیم، بیٚیہِ چھُ رۄب سٮ۪ٹھاہ بوٚڑ فضل تھاوان وول، مُفسیٖریٖنو لیوٚکھ تہِ دِمے، یہِ نہٕ الفاظن منٛز ہیٚکہِ بیان گٔژھِتھ، تیوٗت دِمے تقوی ہیٚکہِ برکت، یہِ نہٕ ژٕ سوٗنٛچِتھ ہیٚکیٚکھ، یہِ نہٕ الفاظ ہیٚکن بیان کٔرِتھ، واریاہ کینٛہہ پنٕنۍ رحمت تہٕ برکت تھایہِ شٲمِل ذاتہِ پاکہِ حضرت اللہ جل شانہ. یہِ گٔیو دُنیا، آخرت چھُنا، آخرت چھُ، اصل چھِ کامیٲبی تَتچی، ییٚتہِ ٲسۍتن دولتٕکۍ امبار، ییٚتہِ ٲسۍتن کوٹرِ تہٕ بنٛگلہٕ، مگر دو گز کفن کا ٹکڑا،
دو گز کفن کا ٹکڑا تیرا لباس ہو. مس ترت نیرن سری واپس حساب کن سی زنس در دربار حضرت اللہ. اس محشرس من گو کامیاب سی گو کامیاب اس آخرت من گو کامیاب سی گو کامیاب آخرت اخ منزل تک ون پلس رات کوشر چھن یہ ونن تگان کی من ون پلس رات پل پلس رات اس پلس رات مسلم کتاب الایمان کھول فرموخ ان الجسر بے شک پلس رات ادکو من الشعر یہ زاویل یہ آویل مسوال کھوت کت تھو یار یہ زاویل کم کھوت مسوال کھوت و احد من الصیف یہ تیز تلوار کھوت مسوال کھوت زاویل تلوار کھوت تیز. تاریخ مدینہ دمشقس من ابن اساکر لکھن فضیل بن ایاز رحمت اللہ علیہ سند حوالہ پلس رات سفر پندہن ساسن ورین وات یہ اسلافن قول فضیل بن ایاز مفسر قرآن الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا أمك ساري خود موت تبر تفسير چو أمي صاحبا كرمت فضيل بن عياز فضيل بن عياز ونن يسقدل مسوال خود زويل تلوار خود تيز پندهن ساسن ورين هز مسافت. الله أكبر پندهن ساسن ورين چو خسن يوت پانچن ساسن ورین امک پشت بیکی یوت پکن پانچن ساسن ورین بن وسن. اللہ اکبر اللہ اکبر رب فرمان سورہ مریم کے حوالے وَإِن مِنْكُمْ إِلَّا وَارِدُهَا كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَقْضِيًّا. الفاظ سنزو پت کرزو ذہنس من بٹھاؤ کوشش وَإِن مِنْكُمْ إِلَّا وَارِدُهَا تُوَئِ مَنْ چُنْ كُهِنْ يَمِسْ نَعِمْ بِكْ تَعْرُنْ چُنْ يَمِسْ نَعِمْ بِكْ كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَقْضِيًّا وَنُخْ يَشُنْ مِيُونْ فَوْسِلْ يَشُ اُقْقَتْئِي فَاسِلْ يَشُ حَتْمِي فَوْسِلْ كُرْمُتْ ہر ایک کو یہ پل پار کرنا ہوگا. یہ فیصلہ اللہ کی طرف سے کیا گیا ہے اس پل کو پار کرنا ہوگا چاہے خواص ہے چاہے عوام ہے. یعنی ات قدلس نشواتین انبیاء کرام صلوات اللہ تعالی علیہم. مسلم کتاب الایمان بخاری صدر دی سارنی انبیاء کرام ہم دعا رب سلم رب سلم اے سان پالنہار سلامتی کر زیادہ اے سان پالنہار سلامتی کر زیادہ منگن اول محمد الرسول اللہ صلی اللہ علیہ وسلم منگن اول آدم علیہ السلام منگن اول شیس علیہ السلام ادریس علیہ السلام نوح علیہ السلام ابراہیم علیہ السلام منگن اول موسیٰ علیہ السلام رب سلم سلم. اللہ اکبر فرمان قطبن مین گبریات فرمان محمد الرسول اللہ صلی اللہ علیہ وسلم دہتن مزلتن دہتن مزلتن مسوال خود زیل تلوار خود تیز مگر پھسلن تھا مزربن رکن تھا مزربن سلپ تھا مزربن اچھے سلپ آج شو وند کور لگ سچی پھٹوات بچو نیرن ٹیوشن کرنے درزگاہ مسجد مز مول چھ دپان حسان پکز اور شی مائنس کور چھ لوگمت یتن پھسلن گچھ یتن سلپ گچھ سچی پھٹوات خیال کرو مسوال خود زائل تلوار خود تیز مگر سلپ چھس تھا مزربن
فصلن چھس تھومس ربن. نمبر اکھ فیہ خطا تیف اتھ تھمت کل ہی ربن کھڑا. کیا چھس تھمت کل کھڑا. رسول اللہ صلی اللہ علیہ وسلم فرما مانتو کنڈ یت کنڈ نجدس من تت کنڈس دت اورے ناو تمو فرموخ سعدان. یت پٹ نجدس من سعدان کنڈ یتھی کنڈ شات اویزان. اللہ اکبر. تکون بنجد فیہا شویکتن. فرماون محمد الرسول اللہ صلی اللہ علیہ وسلم فیمر اولکم کالبرق اخ جماعتا گچے پار پندہان ساسن ورین ہن مسافت کا طے کرن وزمل نی. اللہ تھیکنا استی من یان دا فرمون فیمر اولکم کالبرق اخ جماعتا کر یپل کراس وزمل نی بیاخ طرفت عین بیاخ جماعتا کر یپل کراس اشت دواری پوٹ مے کر اچ بان یا اس گمت کراس. اللہ بیاخ ثم کمر الرح بیاخ کر ہوہ پوٹ کراس ثم کمر الطیر بیاخ کر وڑونی جانور سن پوٹ بیاخ کر گڑ سوار سن پوٹ بیاخ کر اونٹ سند سواری ہند پوٹ بیاخ آس امس ین واری زخم امس ین واری زخم یمن کنڈن ہند اتھ تل کن آس جہنم اتھ تل کن آس جہنم. اللہ اکبر اللہ اکبر. یہ آس پن دھاڑ کن پن جوش کن کیا امس باسن یہ آپرائی میں ون پن سزا بس اندر یہ شرپرائی میں ون پن سزا بس اندر مگر فرماون محمد الرسول اللہ اک جماعت کسی زخم لبن جسمن تو آخر کار دیا کراس کرنک توفیق پار کرنک توفیق ذات پاک حضرت اللہ. بیاخ آس امس ین زخم مگر منزس یل وات اور یہ ہک نہ یہ قدل کراس کر امس کر جہنم رسید ذات پاک حضرت اللہ. فرماون محمد الرسول اللہ صلی اللہ علیہ وسلم یس یچن چھ بگوسس یہ پل کرن کراس یس مسوال خود زاویل تلوار خود تیز یت سلپ تہ تھمس یت کنڈ تہ تھمت ذات پاک حضرت اللہ. ربن کان علی ربک حتم مکزیا یہ چونس رب سن قطعی فاصلہ حتمی فاصلہ مگر ثم ننجی الذین اتقوا اکس جماز دمے بہ ضرور نجات تم کرہن ہیکن ست وزل ہیکن ست سفید ہیکن ست گامک ہیکس ست قصبک ہیکن ست عربک ہیکن ست عجمک ہیکن ست تمن اسی اک خصل ثم ننجی الذین اتقوا یمن اسی تقوا یم اسنی پرہیزگار یم اسنی اللہ تعالی ہس کھوتن وال ونظر الظالمین منها جسیا اکس جماعت من ظالمون پانے رب کائناتن ان کو گھٹنوں کے بل اسی جہنم میں گرا دیا جائے گا. اوے کر نصیحت وصیت محمد رسول اللہ معاذ ابن جبل سری پڑے رضی اللہ تعالی معاذ ابن جبل زانی ہونا زانی ہونا دور خلافت چھ فاروق اعظم سن سری پڑے رضی اللہ تعالی دور خلافت چھ فاروق شخصا چھ درومت سفرس شخصا چھ درومت یا دوی وہر سفر پٹ واپس کچ وہر یل گھر ووت گھر وچھن خاندارن حامل گھر وچھن خاندارن گوبی خور دون بوس دون ورین وڈ امس کت پٹ اولاد امس کت پٹ اولاد فاروق اعظم چھ خلیفہ یہ گو فاروق اعظم سے شکایت کر زوری اوسس بوڑ یہ شاہ ملا فاروق اعظم تو بیچو غلط طریقے بچ امس شرجم
أمس سدى زوج إسلام سزا قاتوز معاذ بن جبلس رضي الله تعالى تون أمير المؤمنين جلدي مكيو فصل بوزنا نسموس قرديو أمس بچس ولادت دين معاذ بن جبل أمس شنو نسيت كار أجانا ما خد بوش بروك كنو أنا بيجو جمعة إن شاء الله مگر توي تويو تورك تبون جلدي مكيو قرديني بچس ولادت ییلی بچس ولادت دس تاریخس من یہ سہ بچہ یمس برم دند ماجہ ہندس رحمس مس یہ دن ورین تھومت ماجہ ہندس رحمس مز ذات پاک حضرت اللہ لولا معاذ لہلک عمر یل فاروق اعظم رضی اللہ تعالی عنہ امس بچہ سنز ولادت لبن پت یہ بچہ وش ہو بہو رلان پنس مالس سما یل ام سندس آسس کن نظر تروی بروٹم دند اس آمت ماجہ ہندس رحمس مز چونکہ مول اس دون ورین نبر یہ تھومت دون ورین ماجہ ہندس رحمس مز محفوظ ذات پاک حضرت اللہ پتہ چھ ونان فاروق اعظم تاریخی کلمہ فرماون اچھ ماجہ عاجز معاذ ابن جبل ہو بچہ جنس مز لولا معاذ لہلک عمر ہرگہ نہ معاذ آسہ حاضر آج گیا ہلاک فاروق اعظم آج گیا ہلاک فاروق اعظم غلط فیصلہ دام مگر بچوس غلط فیصلہ دن نش کم معاذ ابن جبل رضی اللہ تعالیٰ فیصلہ کرو پتہ بچس ولادت اور یہ کائنات مز سہ بچہ اکوئی بچہ کائنات مز اس ماجہ ہندس رحمس مز کتس کالس رودمت دون ورین امسی معاذ ابن جبلس ون اتق اللہ حیث ما کنت یوتا علم تھو باوجود کھوز میان گبرا پریت جائے در دربار حضرت یہ گو تقوی و آخر توانا الحمدللہ